السلام علیکم۔ آز چھِ مےٚ اتھس منٛز یہِ بٔڑ ہِش کٲشِر ال، تہٕ یتھ سۭتۍ ترٛاوو أسۍ کۄکُر۔ ییٚتہِ رنو أسۍ اکھ مزٕ دار سیُن، تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک ال تہٕ کۄکُر سیُن پسنٛد، تہٕ پٔکِو کرو أسۍ جلدی جلدی شروع۔ مےٚ چھِ أنمٕژ یہِ بٔڑ ہِش ال، تہٕ یہِ زُلہون أسۍ صحیح پٲٹھۍ ییٚمہِ شرٛاپٕتۍ سۭتۍ، تہٕ امہِ پتہٕ ژٹو أسۍ یتھ یِم لٔٹۍ تہِ دۄیو سایڈو۔ امہِ پتہٕ کرو أسۍ یہِ زیچھرٕ سان یتھ حصہٕ تہٕ کڑہوس یہِ ڈوٚمب نٮ۪بر کُن۔ تہٕ امہِ پتہٕ لاگو أسۍ اتھ لۄکٕٹۍ لۄکٕٹۍ ژکل کرٕنۍ۔ تہٕ تھاوو أسۍ یہِ چھٔلِتھ الگ کُن۔ تہٕ امہِ پتہٕ زول مےٚ انڈکشن، انڈکشنس پٮ۪ٹھ تھوٚو مےٚ یہِ پریشر کُکرُک بانہٕ تہٕ یتھ منٛز ترٛاوو أسۍ تِلس ترٛےٚ کرٛینٛڈ۔ یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کران، تہٕ تیٖل گرم گٔژھتٕے ترٛاوو أسۍ یِم الہٕ یتھ اوٗرۍ، تہٕ چھِ اسہِ یِم الہٕ وۄنۍ تلنہِ۔ أسۍ تلہوکھ یِم تیوٗت کال، یوٗت کال یِم پوٗرٕ لایٹ براؤن گژھن۔ تہٕ تلہٕ چھُ مےٚ انڈکشن تھوٚومُت تیزٕے، تہٕ یِم گٔے وۄنۍ لایٹ براؤن۔ تہٕ امہِ پتہٕ کڑہوکھ أسۍ یِم الہٕ کھنجہِ ییٚمہِ منٛز نٮ۪بر تہٕ تھاوہوکھ یتھ پلیٹس منٛز جمع کٔرِتھ۔ یتھ پریشر کُکرٕ کِس بانس منٛز روزِ یہِ تیٖل، تہٕ اتھ منٛز ترٛاوٕ بہٕ یہِ دالچیٖن پیوٗنٛت اوٚڑ، بیٚیہِ ترٛاوس بٕڈٕ ٲلہٕ زٕ، بیٚیہِ ترٛاوس یِم اکھ زٕ رۄنٛگہٕ پھٔلۍ تہٕ مرژٕ پھٔلۍ۔ یتھ دِمو أسۍ ہلکہٕ تٔلنہِ پھش۔ تلہٕ چھُ مےٚ انڈکشن تھوٚومُت لوٚتُے، تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ اتھ لۄکٹُے گنڈٕ اکھ نیُک نیُک کٔرِتھ، تہٕ یہِ کرہون أسۍ یہِ گنڈٕ تیار۔ تہٕ امہِ پتہٕ ترٛاوٕ بہٕ یہِ رۄہنہٕ پیسٹ اکھ بوٚڑ ہیوٗ چمچہٕ، تہٕ کرہون یہِ تہِ ییٚتھۍ گنڈس سۭتۍ تیار۔ تلہٕ چھُ انڈکشن لوٚتُے، تہٕ یہِ تیار گٔژھِتھ چھُ اسہِ وۄنۍ یتھ مسالہٕ ترٛاوُن۔ بہٕ ترٛاوٕ یتھ پاوڈر مسالہٕ گۄڈٕنیتھٕے دانہِ وَل پاوڈر اکھ چمچہٕ، بیٚیہِ ترٛاوہوس بٲدیان پاوڈر اکھ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یہِ لیٚدرِ چمچہٕ اکھ، تہٕ بیٚیہِ چھُ مےٚ یہِ ایوریسٹُک ڈراے جِنجر پاوڈر، یعنی شونٛٹھ پاوڈر، یہِ ترٛاوٕ بہٕ اتھ اوٚڑ چمچہٕ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ مرژٕوانٛگن پاوڈر چمچہٕ ڈوٚڑ یتھ۔ تہٕ امہِ پتہٕ رلاوہون أسۍ یہِ سورُے مسالہٕ ییٚتھۍ گنڈس سۭتۍ، کرہون کینٛژن سیکنڈن أسۍ تیار۔ تلہٕ چھُ انڈکشن لوٚتُے۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یِم آبہٕ کولی ترٛےٚ یتھ۔ زیادٕ آب ترٛاوہوس نہٕ کینٛہہ، بس آبہٕ کولی ترٛےٚ ترٛاوہوس۔ آب ترٛٲیِتھ چھُ مےٚ کۄکر پوٗت تھوٚومُت گۄڈٕنیتھٕے تٔلِتھ۔ کۄکر پوٗتِس اوس مےٚ تھوٚومُت لیٚدرِ آبس منٛز گۄڈٕنیتھ پھٕکر دِتھ۔ امہِ پتہٕ توٚل مےٚ یہِ تِلس منٛز، کوٚر مےٚ یہِ تیز تیز ترٛوٚش ترٛوٚش تیار، تہٕ امہِ پتہٕ ترٛاوہون یہِ کۄکر پوٗت أسۍ ییٚتھۍ پریشر کُکرٕ کِس بانس منٛز۔ تہٕ یہِ کۄکُر ترٛٲیِتھ ترٛاوٕ بہٕ وۄنۍ ییٚتٮ۪ن یتھ نوٗنہٕ چمچہٕ ڈوٚڑ۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تُہۍ ترٛٲیِو تَمے حساب، تہٕ رلاوہون أسۍ یہِ صحیح پٲٹھۍ، تہٕ امہِ پتہٕ ترٛاوو أسۍ یِم تٔلِتھ الہٕ تہِ اوٗرۍ۔ تہٕ رلاوہون ہلکہٕ صحیح پٲٹھۍ، رٔلِتھ تھاوو أسۍ وۄنۍ پٮ۪ٹھٕ یتھ ڈھکنہٕ تہٕ کرہون أسۍ لٔتھسٕے پٮ۪ٹھ یہِ تیار۔ الہٕ پلہٕ تھاوون أسۍ أڑِس گنٹس یہِ أتھۍ پٮ۪ٹھٕے۔ امہِ پتہٕ تُلو أسۍ یتھ ڈھکنہٕ تھوٚد اوٚڑ گنٹہٕ گٔژھِتھ، تہٕ آب چھُ یتھ شرٛپیومُت، الہٕ تہِ چھِ یتھ سیٚنیمٕژ تہٕ کۄکُر تہِ چھُ سیٚنیومتُے۔ تہٕ امہِ پتہٕ اوٚن مےٚ یہِ بانہٕ تہٕ أتھۍ بانس منٛز پھِرہون أسۍ یہِ کۄکُر تہٕ الہٕ سیُن۔ وٕچھِو حظ، کیُتھ زبردست سیُن بنیو اسہِ۔ ماشاء اللہ۔ تہٕ تٔتِس تٔتِس بتس سۭتۍ کھٮ۪مہون أسۍ یہِ أزیُک سیُن۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک کۄکُر تہٕ یہِ الہٕ سیُن پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کیٛاہ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو أسۍ بیٚیہِ کینٛژھن مزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔